السلام علیکم ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ اسہِ اوس وٕنیُک تام وٕچھمُت ناوُت تہٕ ناوتٕکۍ قٕسٕم۔ آز چھُ اسہِ ناوتٕکۍ بیٚیہِ قٕسٕم وٕچھِنۍ، یتھ منٛز یِوان چھُ گۄڈٕ تعداد حسابہٕ ناوتٕکۍ قٕسٕم۔ تعداد حساب چھِ ناوتٕکۍ قٕسٕم زٕ۔ گۄڈٕنیُک گوٚو واحد ناوُت۔ واحد ناوُت گوٚو اکھ۔ اکھ، اِنگلِشس منٛز چھِ أسۍ تتھ ونان سِنگیوٗلر ناوُن۔ واحد ناوُت گوٚو سُہ ناوُت یُس صرف أکِس شخصس، چیٖزس یا جایہِ ظٲہِر کرِ۔ مثال، ال، امب، کوٗر وغیرہ۔ امہِ پتہٕ چھُ دوٚیِم جمع ناوُت۔ جمع ناوُت گوٚو واریاہ۔ جمع ناوُت گوٚو اَکہِ کھۄتہٕ زیادٕ۔ یہِ گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزن، شخصن یا جاین ہٕنٛز ذِکِر کرِ۔ مثال، تِم، نٔر، زنٛگہٕ، بیتر۔ بیٛاکھ قٕسٕم چھُ جِنسہٕ حساب۔ جِنسہٕ حساب مطلب گوٚو جینڈر حساب۔ جِنسہٕ حساب ناوتٕکۍ قٕسٕم۔ گۄڈٕنیُک گوٚو نر ناوُت، مُذکر، یَتھ اِنگلِش پٲٹھۍ مسکولاین چھِ وَنان۔ نر ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بیٚیہِ زُو زٲژَن منٛز نر ظٲہِر کرِ۔ مثال، بوے، بابتھٕر، ہوٗن، نیٚچُو، لنٛگ، بیور، شال، سۄرُپھ، بیتر۔ بیٛاکھ قٕسٕم چھُ اَتھ مادٕ ناوُت، یَتھ مونس تہِ چھِ وَنان، یَتھ فیمِناین تہِ چھِ وَنان۔ مادٕ ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بیٚیہِ زُو زٲژَن منٛز مادٕ ظٲہِر کرِ۔ مثال، موج، کوٗر، ژھاوٕج، دٮ۪گٕج، نٲر، بیتر۔ وۄمید چھم بچو تۄہہِ آسیو یہِ پسنٛد آمُت۔ آز ہیٚچھِو تُہۍ ناوتٕکۍ قٕسٕم تہِ، ناوُت تہِ ہیٚچھِو تُہۍ۔ وۄنۍ یِمو أسۍ انشاء اللہ نوٚو ٹاپِک ہٮ۪تھ نٔیِس ویٖڈیوَس منٛز۔ توٚتام تام وٕچھِو تُہۍ یِم ناوٕتۍ اَصٕل پٲٹھۍ، بیٚیہِ کٔرِو یِم ویٖڈیو پنٛنٮ۪ن دوستَن سۭتۍ شِیَر، تاکہِ تِم تہِ ہیٚچھَن تہٕ تُہۍ تہِ ہیٚچھِو۔ فی امان اللہ۔ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کِلِک، تاکہِ تۄہہِ مِلیو لیٹیسٹ ویٖڈیووَن ہٕنٛز اَپڈیٹ۔